اَپُز ووٚن کٲنٛسہِ، پتہٕ ییٚلہِ بیٚیہِ جایہِ درٛاو أمۍ سُنٛد اَپُز نوٚن، یہِ چھُ تَتھ اَپُز کھٔٹِتھ تھاونہٕ خٲطرٕ بیٛاکھ اَپُز وَنان۔ اور نیکی کرنے کا ایک انعام اللہ کی طرف سے، انسان کو ایک نیکی کرنے کی بدولت دوسری نیکی کرنے کی توفیق مل جاتی ہے۔ انسان ییٚلہِ نمازِ خٲطرٕ ارادٕ کوٚرُن، بہٕ ہسا اَژٕ مسجد۔ پتہٕ اوس سُہ ارادٕ، بہٕ بوزٕ صرف بیانٕے یوت۔ مسجد ییٚلہِ ژاو تہٕ بیٛاکھ جذبہٕ گوٚژھ پٲدٕ، وۄنۍ پَرٕ بہٕ تحیت المسجد۔ پتہٕ گوٚژھ بیٛاکھ جذبہٕ، وۄنۍ پَرٕ بہٕ سُنت۔ پتہٕ گوٚژھ بیٛاکھ جذبہٕ، وۄنۍ چھُس بیکار بِہِتھ تہٕ بہٕ لاگہٕ وۄنۍ تسبیحات پَرٕنۍ۔ گوٚو ایک نیکی کرنے کے بعد دوسری نیکی کرنے کا جذبہ پیدا ہوتا ہے۔ نبی اکرم علیہ الصلوۃ والسلام تہِ ٲسۍ کھوژناوان، لیکن شفقت تہِ، جذبہ تھاو اپنے اندر کہ میٲنِس اُمتس گٔژھ یہِ دیٖنٕچ دعوت واتٕنۍ، یِم گٔژھۍ نہٕ جہنمٕکۍ حقدار بنٕنۍ۔ اور یہ تعلیم دی ہر ایک مبلغ، یُس تہِ وعظ و تبلیغُک ییٚمِس سلسلہٕ اللہ تعالیٰ ہن یہِ مِشن حوالہٕ چھُن کوٚرمُت، تٔمِس گٔژھ گۄڈٕنِچی نیت آسٕنۍ کہ یہِ بہٕ کینٛہہ وَنہٕ لُکن دردٕ سان، جذبہٕ سان، شوقہٕ سان، دِلہٕ سان، تاکہِ یہِ کتھ گٔژھ أکِس اِنسانس تام واتٕنۍ، اَمیُک اثر گوٚژھ آسُن۔ یہِ گوٚژھ نہٕ ریا خٲطرٕ آسُن کینٛہہ، یہِ گوٚژھ نہٕ دِکھاونہٕ خٲطرٕ آسُن۔ اس کا ایک جذبہ ہونا چاہیے کہ اللہ کا فرمان ہے، نبی صلی اللہ علیہ وسلم کا فرمان ہے، میں یہ فرمان لوگوں تک پہنچاؤں۔ سُہ جذبہٕ ہٮ۪تھ چھِ یِوان۔ اللہ تعالیٰ بچٲیِن ریا نِش، دِکھاوٕ نِش۔ رب کٔرِن سُہ جذبہٕ پٲدٕ، یُس جذبہٕ اوس حضرت محمد عربی علیہ الصلوۃ والسلام، کہ دردٕ بر، شفقت سان، محبتہٕ سان ٲسۍ کھوژناوان۔ امہِ کہِ نتیٖجہٕ کۭتیاہ درٛاے کہ مسلمان بنے، دیٖن درٛاو، اسلام درٛاو عرب منٛز، باقی علاقوں تک پہنچ گیا۔ اللہ تعالیٰ بیان کران، تتھ چھُ وجہ یِہُنٛد ایمان نہ اننُک، ختم اللہ علی قلوبہم وعلی سمعہم۔ اللہ تعالیٰ ہن ہسا ترٛوو یِہنٛدٮ۪ن دِلن پٮ۪ٹھ تہٕ یِہنٛدٮ۪ن کنن پٮ۪ٹھ پردٕ، یہِ مۄہر۔ کیٛاہ ترٛووُن؟ ختم اللہ، مۄہر ترٛووُن۔ واریاہ چھِ اعتراض کران، ییٚمہِ ساتہٕ تفسیٖر پرن وٲلۍ پران آسن، تتہِ چھُ اکھ اعتراض سوال کھڑا گژھان، ییٚلہِ یِمن خۄدایَن مۄہر ترٛوو دِلن پٮ۪ٹھ تہٕ کنن پٮ۪ٹھ، یِمن کیٛاہ قصوٗر گٔے؟ یِم نہٕ ہیٚکن ایمان أنِتھ۔ چھِ یِژھٕے ہِش مثالہ، اکھ نفر ترٛاوُن آبس منٛز، نرِ زنٛگ تھاوس گٔنٛڈِتھ، دپوس، ہے، ژےٚ چھُے وسُن، مگر ژٕ گوٚژھ نہٕ اتھ منٛز پھٹُن۔ نرِ تھاوس گٔنٛڈِتھ، زنٛگ تھاوس، پتہٕ ترٛاوُن آبس منٛز، نتیٖجہٕ کیٛاہ گژھِ؟ پھٹہِ نا؟ ہُپٲرۍ چھُس دھمکی تہِ دِوان، ہے، یہِ نا پھٹہِ۔ تٔمِس کیٛاہ قصوٗر؟ اعتراض کرن وٲلۍ چھِ کینٛہہ اعتراض کران، ییٚلہِ اللہ تعالیٰ ہن یِمن دِلن پٮ۪ٹھ مۄہر تھوو، ان کا کیا قصور ہے؟ اور تتھ چھُ جواب وہی جو میں نے آپ کے سامنے روایت پیش کی، ترمذی شریف کی، ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کی، یہ لاسٹ میں ان کا انجام تھا۔ ییٚلہِ انسان گۄڈٕ پٲدٕ چھُ گژھان، أمۍ سُنٛد دِل چھُ صاف آسان۔ أمِس چھُ اللہ تعالیٰ ہن فرموومُت، "وَهَدَيْنَاهُ النَّجْدَيْنِ"، میں نے آپ کے لیے دونوں راستے چھوڑ دیے۔ "إِنَّ سَعْيَكُمْ لَشَتَّىٰ"، آپ کے راستے دونوں، جو راستہ آپ اختیار کرو گے، اللہ تعالیٰ بیان کران، "فَسَنُيَسِّرُهُ"، میں وہ آپ کے لیے آسان کروں گا، میں وہ آپ کے لیے۔ اکھ انسان چھُ پننہِ ارادٕ سان یہِ کفر اختیار کران، نافرمٲنی اختیار کران، پتہٕ ییٚلہِ سُہ یوٗت اتھ نافرمٲنی منٛز چھُ منہمک گوٚمُت آسان، غرق گوٚمُت آسان، أمۍ سُنٛد دِل چھُ سیاہ گوٚمُت آسان۔ جب سیاہ ہو گیا، رب چھُ پتہٕ أتھۍ بیان کران کہ ختم اللہ علی قلوبہم وعلی سمعہم، اب اللہ نے ان کے دلوں پر مہر ڈالی۔ دِلس پٮ۪ٹھ مۄہر تہٕ بیٚیہِ کنس پٮ۪ٹھ مۄہر۔ مۄہر چھِ ونان کُنہِ چیٖزس ییٚلہِ سُہ ترٛاوان، تاکہِ تتھ منٛز گوٚژھ نہٕ کانٛہہ چیٖز اندر گژھُن۔ گِلاس چھِ یَلَے، یَتھ منٛز ترٛیش چھِ، مےٚ تھوٚو پٮ۪ٹھ ٹھانٛڈ یَتھ، وۄنۍ ہیٚکہِ یَتھ منٛز گرد أژِتھ، یہِ گٔے مۄہر ییٚمِچ۔ دِلس پٮ۪ٹھ کٔر مۄہر حضرت اللہ جل شانہ، کنن پٮ۪ٹھ کٔر مۄہر، چوٗنٛکہِ کنس منٛز چھِ کتھ واتان ہر کُنہِ سایڈٕ۔ یہِ چھِ پٔتِم کتھ تہِ بوزان، برونٛٹھِم تہِ، دٔچھُن تہِ، کھووُر۔ دِلس منٛز چھِ مختلف خیالات پٲدٕ گژھان۔ اللہ تعالیٰ ہن کوٚر تعبیر کہ میں نے ان کے دلوں پر، ان کے کانوں میں مہر ڈالی۔ مےٚ ترٛوو یِمن پٮ۪ٹھ اکھ مۄہر، ییٚمہِ سۭتۍ ہیٚکن نہٕ وۄنۍ یِم بوٗزِتھ۔ اور وعلی ابصارہم غشاوہ، ان کی آنکھوں پر پردہ ڈالا، ان کی آنکھوں پر پردٕ کیٛازِ ترٛووُن، مۄہر کیٛازِ ترٛووُن أچھن؟ تَتھ چھُ وجہ، أچھ چھِ سۄ چیٖز یُس صرف برونٛٹھِم چیٖز چھِ وٕچھان، یہِ چھُنہٕ پٔتِم چیٖز ہٮ۪کان وٕچھِتھ۔ برونٛہہ کُن وٕچھِتھ ہیٚکہِ نہٕ پٔتِم چیٖز وٕچھِتھ، برونٛہہ کُن وٕچھِتھ ہیٚکہِ نہٕ پتھ کُن وٕچھِتھ۔ ٹھیٖک یِتھَے پٲٹھۍ برونٛہہ کُن اگر پردٕ آسہِ، دیوار آسہِ، دیوار پتھ کُن ہیٚکہِ نہٕ وٕچھِتھ۔ ییٚلہِ اِنسانَس پردٕ پیوٚو أچھَن پٮ۪ٹھ، اب یہ دیکھ نہیں سکتا۔ اللہ تعالیٰ چھُ یہِ بیان کران، وَعَلَىٰ أَبْصَارِهِمْ غِشَاوَةٌ، ان کے دلوں پر، ان کی آنکھوں پر اللہ تعالیٰ نے پردہ ڈالا۔ یہ دنیا میں گناہوں کی نحوست یہی ہوتی ہے۔ ییٚلہِ انسان کانٛہہ گۄناہ چھُ کران، امہِ گۄناہ کہِ وجہ سۭتۍ انسان پتہٕ بیٛاکھ گۄناہ کرنہٕ خٲطرٕ تیار گژھان۔ اوے چھِ بزرگ علماء بیان کران، وجزاء السيئة السيئة بعدها، وجزاء الحسنة الحسنة بعدها یا مثلها۔ گۄناہُک بدلہٕ چھُ دُنیاہَس منٛز نقد یہِ دِوان، اِنسان چھُ اَکھ گۄناہ کرنہٕ پتہٕ بیٛاکھ گۄناہ کران۔ اس لیے زانٛہہ تہِ پزِ نہٕ گۄناہ کرُن۔ وۄنۍ ییٚلہِ گۄناہ گوٚو، فوراً پزِ توبہٕ خۄداے سُنٛد بارگاہَس منٛز کرُن، تاکہِ دِل گوٚژھ صاف روزُن۔ اگر نہٕ گۄناہ کوٚر، اگر نہٕ گۄناہ کرنہٕ پتہٕ اِنسان گۄناہو نِش معٲفی منٛگہِ، اَمیُک وبال چھُ دُنیاہَس منٛز یہِ اِنسانَس، اِنسان چھُ پتہٕ مُبتلا گژھان گُمرٲہی منٛز، تَتھ چیٖزَس منٛز، أمِس چھُنہٕ پتہٕ اِنسانَس وعظ و تبلیغ کٲم اثر گژھان۔ تۄہہِ چھُو تجرُبہٕ کوٚرمُت۔ واریاہ آسن تِم تہِ یِم نہٕ میٲنِس بیانَس سۭتۍ اتفاق آسن کران۔ یُتھُے مسجد منٛز ژاو دَپہِ ہے، یہِ چھُ دۄہَے کران یِہوٚے کَتھ۔ یُتھُے تٔمۍ یہِ اِرادٕ بنوو، شروع پٮ۪ٹھ ٲخٕر تام یی نہٕ تٔمِس میٲنۍ اکھ کَتھ تہِ سمجھ، تِکیٛازِ اس نے ارادہ پہلے کیا ہے کہ مجھے اس کی بات سننی نہیں۔ تٔمۍ کوٚر گۄڈَے غلط اِرادٕ۔ بیٛاکھ وَنہِ، نہ، یہِ چھِ آسان یہِ کَتھ اِن ٹچ، پٔتِم کَتھ تہٕ برونٛٹھِم کَتھ، بہٕ بوزٕ غورٕ سان۔ یُس سُہ غورٕ سان کَتھ چھُ بوزان، تَمیُک نقد انعام چھُ اللہ تعالیٰ دِوان۔ ییٚلہِ اختتام بیان پوٗرٕ گژھان، یہِ دَپان، نہ، 10 کَتھَن منٛز آے مےٚ ترٛےٚ ژور کَتھ سَمٕجھ، یُس میٲنۍ زندگی لایف بدلاونہٕ خٲطرٕ کٲفی چھِ۔ اکھ سزا چھُ گۄناہن ہُنٛد، اللہ تعالیٰ چھُ دُنیاہَس منٛزٕے اَمیُک سزا دِوان، اِنسان چھُ محروم گژھان نیک کٲم کرنہٕ نِش۔ اور آخرت کا عذاب کیا ہے؟ وَلَهُمْ عَذَابٌ عَظِيمٌ۔ آخرتس منٛز چھُ یِمن نافرمانن خٲطرٕ، یِمن کٲفرن خٲطرٕ عذاب عظیم، یُس بوٚڑ بار عذاب آسہِ، یُس بوٚڑ بار اللہ تعالیٰ سُنٛد عذاب یُس آسہِ، اللہ تعالیٰ بچٲیِن تَتھ نِش۔ اس لیے نیک عمل کرو۔ یُس گۄڈٕنِچ کوالٹی چھِ مسلمانن ہٕنٛز، گۄڈٕنِکٮ۪ن پانٛژن آیہِ کریٖمن منٛز، مسلمانن ہٕنٛز، اللہ تعالیٰ دِیِن تِمن اعمالن پٮ۪ٹھ عمل کرُن توفیق۔ اور یِم چیٖز اِنسانس گۄناہن کُن یِن، اللہ تعالیٰ بچٲیِن تِمن گۄناہن نِش۔ وآخر دعوانا أن الحمد لله رب العالمين۔